امام حسین یس خاک مز کھین حرام اگر انبیاءن ہز قبرن ہز میژ حرام کھین اے اتھارن قبرن ہز میژ حرام کھین مگر یہ واحد خاک شفا خاک تربت امام حسین علیہ السلام یس باعث شفا بیچن کنس اس فضیلت اس میژ میجمز امی معصومین نش روایت دپان یہ میژ گژھِ پانس ست تھاؤن اگر سفر درکار آسو پرت کن شر نش روزو محفوظ اگر خطرہ آسو ژوٗر گژھنُک پانس ست تھٲیِو یہ خاک شفا ژوٗرو نش روزو محفوظ امامس امہ اتھارن کورُکھ سوال اگر سمندری سفر برونٛہہ کالہِ چھِ سمندری سفر ٲسمٕتۍ اگر سمندری سفر اوس درپیش دپان پانس ست تھٲیِو پتہ اگر لہر وتھن ٲبی جہازس یعنی سُنامی ونو أسۍ أزچہِ لینگویج منٛز اگر سُنامی وتھن ملر وتھن دپان تمن ملرن لگٲیِو کینٛہہ ذرات امہِ خاک شفہٕچ ملر بیہن رساے امام زٲمِن اتھ آسان بیٚیہِ کیٛاہ